چھو خۄش آمدیٖد تُلِو لُطف زِندگی ہُنٛد یَتھ پروگرامَس منٛز. مےٚ چھِ بَڑٕ وَتاؤلی آز أزکِس پروگرامَس مُتعلِق پَننہِ أکِس جانوِ سۭتۍ میلنُک موقعہٕ میلنَس پٮ۪ٹھ یۄس ییٚمہِ ؤری زَنانَن ہِنٛزِ میٖٹِنٛگ منٛز ہیٚچھناوَن واجیٚنۍ چھِ. یۄس چھِ نینسی ایلکون مرسی مِنِسٹریٖز پٮ۪ٹھٕ. ویسے نینسی, أسۍ چھِ اَکھ أکِس واریاہ کالہٕ پٮ۪ٹھ زانان. شُکریہ جویِس, مےٚ چھُ یُتھ کُن خۄش کَران. اَکھ کَتھ چھِ تۄہہِ, ییٚلہِ ژٕ ییٚمہِ ؤری زَنانَن ہِنٛز میٖٹِنٛگ منٛز بحٲلی مُتعلِق بولَکھ, ژٕ آسَکھ سۄ زَنانہٕ ییٚمِس پاے آسہِ سۄ کیٛاہ چھِ بولان, کیٛازِکہِ ژےٚ چھےٚ سُہ لوٗکھ تِم کورِ وٕچھمٕتۍ کینٛہہ بدتر حالاتَن منٛز یِمَن منٛز نہٕ مُنٲسِب چھُ آسان گژھُن. ژٕ چھَکھ وٕچھان تِہنٛزَن زِندگِیَن بدلِتھ تہِ بحال گٔژھِتھ تہِ. آز کَرو أسۍ تِتھی کینٛہہ چیٖزَن مُتعلِق کَتھ, مگر گۄڈٕ وَن ژٕ لُکَن, اَسہِ کِتھ کٔنۍ بَنے پانہٕ ؤنۍ بٲگۍ دَر یَتھ مِنِسٹرٛی منٛز؟ اَصلی جایَس اَتھ کَتہِ گٔے 20 ؤری کھۄتہٕ تہِ زیادٕ ییٚلہِ کٲنٛسہِ مےٚ چانہِ گوٲہی ہُنٛد ٹیپ سوٗز. میٛانہِ خیال اوس سُہ تَمہِ ساتہٕ أکِس ٹیپَس پٮ۪ٹھ تہٕ تَتہِ ساروٕے تہٕ مےٚ بوٗز یہِ ٹیپ تہٕ بہٕ گٔیَس سٮ۪ٹھاہ مُتٲثر. تِمو ووٚن اَمہِ سۭتۍ میلہِ چانٮ۪ن کورٮ۪ن مَدَد تہٕ اَسہِ کوٚر سُہ استعمال کَرُن شروٗع تہٕ اَمہِ سۭتۍ گٔیَس بہٕ یہِ زانٕنۍ لایق, چٲنۍ چھِ مایوٗسی, ناراضگی تہٕ معٲفی مُتعلِق تہِ واریاہ ٹیپ بیٚیہِ تہِ. اَسہِ ہیٚتۍ تِم مٔلۍ تہٕ یِم ہیٚتۍ اَسہِ دۄہَے توٚتَندَر یِنہٕ واجٮ۪ن ہر کٲنٛسہِ کورِ بوزنہٕ خٲطرٕ استعمال کَرٕنۍ تہٕ تَمہِ پَتہٕ معٲفی دِنَس مُتعلِق تعلیٖم بوزٕنۍ تہِ ضروٗری. تِم ٲسۍ بَڑٕ طاقتور, تِمو کٔر زِندگی بدلٕنۍ شروٗع. اَمہِ باپَتھ ییٚلہِ بہٕ اَکہِ لَٹہِ وعدٕ ٲسٕس پَران, تَتھ منٛز اوس لیٚکھِتھ تِمَن جان چیٖزَن مُتعلِق یِم خۄدایَن تۄہہِ تحفَس منٛز چھَنو دِژمٕژ. تِمَن ووٚن مےٚ, مَما شرٲوِکھ تِم یِمَن نِش تُہۍ ہیٚچھان چھِو. خۄداے سٕنٛدۍ روحَن ووٚن تۄہہِ منٛز تِم تحفہٕ سوزٕنۍ. اَصلی آو مےٚ سُہ خیال, میٛانہِ خیال ٲسۍ تَمہِ ساتہٕ بٮ۪نٛکَس منٛز مےٚ $1,500. مےٚ گوٚو یُتھ محسوٗس زِ زَن اوس خۄداے وَنان سٲری ؤیِو بیول, کیٛازِکہِ تُہۍ چھُو زانان أسۍ چھِنہٕ پنٛنہِ مِنِسٹرٛی منٛز کورٮ۪ن پونٛسہٕ رَٹان تہٕ خۄدایَس پٮ۪ٹھ چھِ یقیٖن تھاوان زِ سُہ کَرِ سانہِ ضٔروٗرت پوٗرٕ. اَوَے ٲسٕس بہٕ تِتھِس کٲنٛسہِ اِنسانَس منٛز بیول وَوُن یَژھان یُس کیٚنٛہہ طاقتوَر اوس کَران. اَوَے سوٗز مےٚ سُہ تحفہٕ تہٕ ییٚلہِ بہٕ سۄ چَک ٲسٕس سوزنٕچ تیٲری کَران تہٕ تَمہِ ساتہٕ ووٚن مےٚ خۄداے سٕنٛدٮ۪ن روحَن, نہ ژٕ وَن تِمَن ژٕ کیٛازِ چھَکھ یہِ تحفہٕ سوزان. اَوَے لیوٗکھمَے مےٚ ژےٚ پنٛنہِ اَتھٕ اَکھ خط تہٕ ووٚنمَے پنٛنہِ کامہِ مُتعلِق. مےٚ ٲس نہٕ پَے زِ ژٕ پَرکھا سۄ کِنہٕ نہ, مگر ژےٚ کٔرٕتھ یہِ جٲنی تہٕ سوٗزُتھ تَمہِ کھۄتہٕ دۄگنہٕ پونٛسہٕ واپَس یوٗت مےٚ سوٗزمُت اوسمَے تہٕ لیٖچھتَم پنٛنہِ اَتھٕ اَکھ چِٹھۍ. یہِ چھِ 20 ؤری برٛونٛٹھِم کَتھ تہٕ ژٕ چھَکھ ہر رٮ۪تہٕ اَسہِ دِوان روزان پونٛسہٕ تہٕ یوٗتٕے نہٕ ژٕ چھَکھ پنٛنہِ بٔڑی ہِنٛز تعلیٖم تہِ دِوان یُس سانٮ۪ن کورٮ۪ن مَدَد چھُ کَران. اَسہِ چھِ پنٛنہِ لایبرٔری بَرِمٕژ واریاہو تعلیٖم چو ٹیپو سۭتۍ یِم أسۍ ہر دۄہ چھِ استعمال کَران تہٕ سٲنۍ بٲگۍ دَر, تۄہہِ منٛز یِم تہِ سٲنۍ بٲگۍ دَر چھِ, اَصلَس منٛز چھِو تُہۍ سٲری ییٚتہِ کٮ۪ن سارنٕے جانَن کامٮ۪ن ہٕنٛدۍ ذِمہٕ دار, کیٛازِکہِ سُہ چھُ تُہۍ یۄس سٲنۍ مَدَد چھُو کَران, یۄس أسۍ تُہٕنٛز مَدَد چھِ کَران. میٛانہِ خیال چھُ خۄدایَس نِش اَکھ حٲران کَرَن واجیٚنۍ شاندار ترتیٖب. تۄہہِ چھو پَے زِ یوٚدوَے أسۍ منٛز ہر کانٛہہ سُہ وفادٲری سان کَرِ یہِ خۄدا اَسہِ کَرنہٕ باپَتھ چھُ وَنان, پَتہٕ چھُ خۄدا تَتھ واریاہ بَڑاوان تہٕ اَمیُک اَجر دِوان. سُہ چھُ آسان زِ واریاہ زِندگی چھِ بَدلاوان, بٔلکہِ چھُ یہِ زِ زِندگی چھِ بَدلان, زِندگی پوٗرٕ پٲٹھۍ پَنُن روٗپ بَدلان. أسۍ وَنو وۄنۍ تۄہہِ جلدی اَکھ کَتھ, پَتہٕ ہاوو اَکھ ٹیپ تۄہہِ أکِس مِنٹَس منٛز. جویِس, بہٕ وَنے ژےٚ زِ أسۍ کیٛاہ زون. ژٕ ہٮ۪کَکھ نہٕ سوٗنٛچِتھ تہِ اَسہِ کۭتۍ گَنٛدٕ مَسلَن سۭتۍ نِپٹے, یِتھ پٲٹھۍ تِم کورِ یِمو زَن خۄدکٔشی ہٕنٛز کوٗشِش کٔر, یِمَن نَشُک عادت اوس, جِسم فروشی ہِنٛدِس کاروبارَس منٛز نٮ۪بر آمژٕ کورِ, کانٛہہ تہِ مَسلہٕ آسہِ عیسا چھُ تَمیُک حل تہٕ خۄدایَس خٲطرٕ چھُنہٕ کیٚنٛہہ تہِ مُشکِل. یہِ چھُ بِلکُل صحیح تہٕ بہٕ چھَس یَژھان زِ تُہۍ زٲنِو یہِ پٔزۍ پٲٹھۍ. یِمو وٕنۍ یۄس کَتھ ؤنۍ, سۄ چھَنہٕ زٲنَس خۄش یِنہٕ واجیٚنۍ مذہبی کَتھ یۄس اَسہِ پانہٕ چھِ بَنٲومٕژ. یہِ چھُ پوٗرٕ پٲٹھۍ پٔزۍ پٲٹھۍ پوٚز زِ کانٛہہ تہِ مَسلہٕ چھُنہٕ مُشکِل آسان خۄدایَس نِش, تَسٕنٛدِ حَدٕ نٮ۪بر چھُنہٕ کانٛہہ تہِ آسان, یُتھ چھُنہٕ اَکھ تہِ ناظریٖن یُس نہٕ بحال ہیٚکہِ گٔژھِتھ. مگر بحٲلی مُتعلِق بیٚیہِ بحث شروٗع کَرنہٕ برٛونٛہہ ہاوو تۄہہِ مرسی مِنِسٹرٛی مُتعلِق ہَنا بیٚیہِ زانکٲری دِنہٕ وول اَکھ ٹیپ. میٲنۍ بیٚنہِ ٲس اکھ چِیر لیٖڈر, سۄ ٲس پرنس تہٕ لیکھنس منٛز تہِ برونٛہہ. میانہِ کورِ اوس باسان بہٕ چھَس ویٚٹھ, تٔمِس چھُ باسان سۄ سٮ۪ٹھاہ ویٚٹھ.
مےٚ اوس باسان زِ بہٕ چھَس أنٛدرٕے گَلان تہٕ کٲنٛسہِ ٲس نہٕ خبر تہِ. بہٕ ٲسٕس سونٛچان یُتھ اوس نہٕ کانٛہہ تہِ یُس مےٚ سَمجھی ہے. بہٕ ٲسٕس ہر دۄہ یَژھان زِ بہٕ مَرٕ ہا. مےٚ اوس باسان مےٚ چھُنہٕ پَنُن کٕہٕنۍ تہِ. بہٕ ٲسٕس مَرُن یَژھان. میٛٲنۍ مٲج ٲس لاس اینجلس منٛز پَرناوان. مےٚ زون نہٕ زانٛہہ تہِ میون مول کُس اوس. میٛانہِ نانہِ تہٕ بٕڈبَبَن کوٚر میٛٲنۍ پَرؤرِش کَرنُک فٲصلہٕ. تَتھ دوران اوس میون ڈیڈی ژوٗرِ ژوٗرِ باتھ روٗم گژھان تہٕ نَشہِ کٔرِتھ اوس یِوان چٔرچَس منٛز. مےٚ اوس نہٕ خۄداے اَصلی باسان. میون مام تہٕ مامٕنۍ ٲس نہٕ میون بِلکُل تہِ پَرواہ کَران. اَکھ دۄہ تہِ اوس نہٕ یُتھ گُزران ییٚلہِ زَن نہٕ تِم مےٚ سۭتۍ بَدوٮ۪وہار ٲسۍ کَران. مےٚ ٲسۍ پامہٕ دِوان چانہِ ماجہِ چھُنہٕ چون ضٔروٗرت. اَوَے گَنڈہٲکھ ژٕ سٲنِس کَلَس. تہٕ بہٕ ٲسٕس یہِ محسوٗس کَران پریشان گژھان زِ میٛٲنۍ زِندگی چھِ اَکھ حٔژ. میٛٲنۍ مٲلۍ لَگٲو مےٚ کوکیٖنٕچ لَتھ. سُہ گوٚو بَنان دۄہ کھۄتہٕ دۄہ گۄناہگار اِنسان. تِمو کٔر واریاہہِ لَٹہِ میٛانہِ بیٚنہِ سۭتۍ بَدسلوٗکی. مےٚ سۭتۍ تہِ کٔرٕن بَدسلوٗکی ہِنٛز کوٗشِش. چھیڑ چھاڑ تہِ کٔرٕن. ییٚلہِ بہٕ 10 ؤرِش ٲسٕس میٛانہِ مامنہِ کٕنِس بہٕ أکِس مَردَس یُس اَسہِ برٛونٛہہ کَنۍ اوس روزان. مےٚ کٔر پنٛنہِ أتھۍ ژَٹنٕچ کوٗشِش. کوکیٖن بہٕ ٲسٕس واریاہ نَشہٕ کَران. مےٚ چیٚو بِلیٖچ چَرٕس. بہٕ ٲسٕس مَرُن یَژھان. بہٕ ٲسٕس مَرُن یَژھان. مےٚ ووٚن خۄداے یوٚدوَے ژٕ چھُکھ یَژھان بہٕ گژھٕ زِندٕ روزٕنۍ تیٚلہِ پیٚیہِ ژےٚ یہِ کَرُن. کیٛازِکہِ بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ. مےٚ چھُنہٕ یوٗت طاقت زِ بہٕ ہٮ۪کہٕ یہِ کٔرِتھ. بہٕ ہٮ۪کہٕ اَمہِ منٛز پَنُن پان کٔڑِتھ. بہٕ ٲسٕس خۄدایَس زارپار کَران. مےٚ ووٚن تَس یوٚدوَے ژٕ چھُکھ نہٕ یَژھان بہٕ گژھٕ مَرٕنۍ. تَمہِ دوٚیمہِ دۄہ وٕچھ مےٚ نینسی ٹی بی اینَس پٮ۪ٹھ سی سی وی اینَس سۭتۍ. مےٚ چھُ باسان مرسی چھِ الگ. مےٚ چھُ باسان مرسی چھِ الگ کیٛازِکہِ تِمَن منٛز اوس واریاہ صبر. تِم ٲسۍ نہٕ مےٚ نِش مایوٗس گژھنَس تیار. مرسی چھِ یَژھان زِ کورِ گژھن محسوٗس کَرٕنۍ زِ تِمَن چھُ سورُے اَصٕل میوٗلمُت. سُہ گَرٕ آشرم چھُ سٮ۪ٹھاہ خوٗبصوٗرت. تَتیُک فٔرنیٖچَر چھُ بَڑٕ اَصٕل. تِم چھِ اَسہِ جان کھٮ۪ن کھٮ۪وان. سانہِ دٔسۍ کورٮ۪ن پونٛسہٕ نہٕ ہٮ۪نٕکۍ چھِ 2 وَجہ. اَکھ یہِ زِ تِمَن منٛز واریاہَن جوان کورٮ۪ن ہیٚکہِ نہٕ سۄ مَدَتھ میٖلِتھ یۄس تِمَن ضوٚرَتھ چھِ یوٚدوَے تِمَن پونٛسہٕ پٮ۪ن دِنۍ. مرسی ہِنٛدۍ چھِ واریاہ آشرم اَمریٖکاہَس منٛز، نِوزِلینٛڈَس منٛز، اِنٛگلینٛڈَس منٛز تہٕ کٮ۪نَڈاہَس منٛز. تہٕ سٲنۍ چھِ یہِ خٲہِش زِ أسۍ کَرو یہِ بیٚیَن مُلکَن منٛز تہِ آشرم شروٗع. میٛانہِ خیال ساروی کھۄتہٕ اَصٕل کَتھ یۄس مےٚ مرسی اَندَر ہیٚچھ اَکھ زِ بہٕ چھَس نہٕ ناکار. دوٚیِم میٛانہِ باپَتھ چھُ وَمہِ تہِ یہِ کیٚنٛہہ وَنو. گۄڈٕ ٲسٕس بہٕ سٮ۪ٹھاہ مایوٗس محسوٗس کَران. مرسی چھُنہٕ کانٛہہ آشرم. تُہۍ وٕچھِو ییٚتہِ زِندگی بَدلان وۄمید بحال گژھان. وٕچھِو پٔزۍ پٲٹھۍ وٕچھِو. مےٚ چھُ یقیٖن زِ بہٕ چھَس اَمِچ سونٛگو پانہٕ ثبوٗت. پٔزۍ پٲٹھۍ نینسی یِم کَتھ چھِ پٔزۍ پٲٹھۍ حٲران کَرَن واجیٚنۍ. ساروی کھۄتہٕ اَصٕل کَتھ چھِ یہِ زِ یِم کَتھ چھِ زِندٕ لُکَن ہٕنٛزٕ یِم بحال چھِ گژھان خۄدایَس دٔسۍ ییٚمہِ سۭتۍ شیطان چھُ یَژھان غلط کَرُن. اَصلی چھِ تَتھ پٮ۪ٹھ کٲم کَران تِہنٛدِ جٲنی باپَتھ تہٕ واریاہَن لُکَن ہِنٛدِ جٲنی باپَتھ یِم خۄداے سٕنٛدِس راجَس منٛز چھِ. یہِ چھُ پوٚز کیٛازِکہِ ییٚمہِ دۄہ پٮ۪ٹھ کورِ چھِ یِوان تِم چھِ مویوٗس آسان تہٕ پانَس چھَنہٕ کُنہِ کارچہِ سَمجھان. پَتہٕ چھِ تِم زانان یہِ زَن جرمیاہَس 30:10 منٛز چھُ لیٖکھِتھ زِ یہِ چھِ خۄداے سٕنٛدِ ذٔریعہٕ سوٗنٛچمٕژ ترتیٖب. تِم یِم زَن تِمَن دی تِہُنٛد بد کَرنہٕ باپَتھ نہٕ اَمہِ باپَتھ کہِ تِم کَرَن پانہٕ پَنُن بد، بٔلکہِ اَمہِ باپَتھ تِمَن دی وۄمید تہٕ مُستقبِل. اَوَے چھَنہٕ تِم صرف معٲفی میلنہٕ باپَتھ یوت سونٛچان، بیٚیہِ تِہنٛدٮ۪ن زٲنَن چھُ نَوِر تہِ میلان. تِہُنٛد یِم زَن مسیحَس منٛز چھِ آسان سۄ چھِ اَصلَس منٛز سَمجھان زِ جان مُستقبِل کیٛاہ معنی چھُ. خۄداے دی اَکھ مُستقبِل، تَس نِش چھِ میٛانہِ زِندگی باپَتھ اَکھ ترتیٖب تہٕ مقصد. یِتھ پٲٹھۍ کُنہِ وقت ژےٚ باپَتھ اوس، ژٕ ٲسٕکھ اِستعمال آمٕژ کَرنہٕ، ژےٚ سۭتۍ ٲس بٔدی سَپدیمٕژ. مےٚ چھُ عیٖساہَس منٛز یُتھ کیٚنٛہہ پوٚرمُت یہِ زَن پٔزۍ پٲٹھۍ میٛانہِ باپَتھ بَڑٕ اَہم اوس. ییٚلہِ بہٕ پانہٕ ٲسٕس بحال سَپدان تہٕ مےٚ اوس لُکَن وَنُن خۄش کَران، تَمہِ مُطٲبِق دِی اَسہِ خۄداے دۄگنہٕ ینامہٕ سانٮ۪ن پرٛانٮ۪ن مُصیٖبتو بدلہٕ. اَتھ مُتعلِق سوٗنٛچِو، تُہٕنٛدٮ۪ن مُصیٖبتَن بدلہٕ میلہِ دۄگنہٕ. بہٕ چھَس سونٛچان زِ آز آسَن واریاہ لُکھ وٕچھان تۄہہِ منٛز کۭتیٛاہ چھِ یِم یَژھان چھِ پنٛنیو پرٛانیو مُصیٖبتو بدلہٕ دۄگنہٕ دۄیہِ خٲر نیُن.
تم آسن مسلن ست لڑت تھکمت تو تمو منز اخ بنن یسان یم پنن پرانن مصیبتو ہند بدل دگن دائی خر پراؤن یسان یہ ممکن کیاز کی خدائی سند وار تہند باپت یہ ہر کنس ہند باپت مگر سہ کرن چن ہر وقت سہل آسان یت کرو اخ ثرو تو اکس کور متعلق ونو وستار سان تھی اصل مے دون کورین ہند خیال یوان مگر اخ ون بہ ژھٹن لفظن مز پتہ ون بہ ثے دوم کور متعلق امیک اخ وجہ تہند مصیبت بدل دگن برپی ہز کت سانو کوریو مز اخ یس سینٹ لوئس کے آشرم ذریعہ آمت یس وتلاؤن باپت یہ منسٹری تو ٹھیک کورت اس مدد سہ جسم پروسی ہندس کاروبار شکار تو تس پہ اس یوتا خراب اثر گومت زہ بہ ہیکن ونت اس تس وچھان تو سہس اکس کونس مز گوٹھ وٹھ تھر تھر اس تمس اچان یودوے کان مرد اس کمرس مز اچان سہس پاگل گچھان یہ وچھت اس مشکل باسان زہ کیا خدائے کریا تس صحت مند مگر پتہ تر اس چین تعلیم فکری اس کر چانی تعلیم استعمال تو بیٹل فیلڈ آف مائنڈ وغیرہ تسز مدد کرنے باپت تو پتہ سپود وار وار یہ تو ات لوگ تھوڑا وقت تو ام باپت اس ضروری زہ اس روزہو تس ست تو کرہو بلا شرط محبت تس مگر جائس تس اس فکری تران مصیبت بدل دگن اصول یل تم یہ سمجھن شروع کور تہند مطلب پن پران شرمندگی باپت تمو ساروی مردو ذریعہ مے ست زنا کرنے باپت تمو ساروی مردو ذریعہ مے ست بد بہ استعمال کرنے باپت تمس اس پن مول پانسو باپت اکس محلہ پہ دم محلس مز نت کنان تو پانس اس پانس تھوان اخر کن تم کور اکس جسم فروش کس کاروبارس تو سہ روز پھنست تر دلدلس مز مگر آج سہ خوش تو بین لکن مدد کران سہ خدائے سن مہربانی ہند یا نام بس پوز ونان یل تہذی زندگی پہ خدائے سند کرم آسان تو تھی سہ رٹن ہچان تو سہ رٹن ضروری سہ یقین ذریعہ رٹن پی سہ تیتھ چیز اس خدائے تہندس دلس من تراوان مے یقین آج تیت لوک وچھان اخ ومید یس چمکن کوشش کران کی لکن ہندس دلس مز بس یسان تہند حوصلہ بڑھاؤن زہ تہ بڑی برہ کن یہ موقع مے دیو اتھ گھنہ یہ اصل کت ہی تہندین زندگین مز تپدت یہ ضروری زہ تہ سوری آم کت تہ بین لکن ہندین زندگین متعلق بوزان بے شک تم طاقتور تو اصل کیاز کہ اس ومید دیوان مگر بس یسان تہ تہ پکو برہ کن تو یقین کرو تو ونو خدا اس کنس ہند باپت کی تہ کرت سہ ہیکہ میانہ باپت تہ کی کرت کیا تہ کرو ونکس یہ یودوے تہ تھی انسان یمس کی ضرورت یودوے تہ کی ضرورت منگیو آمین بہم اخ بریک مے گھر بہت دوستن ست کت کریں بس بڑ خوش ٹھیک کرت ات متعلق کت کیاز کہ سن منسٹر امی باپت خدائے لکن ہن مدد یسان کر تو دنیا مز کتیا لوک زنان تو مرد یہ جان صرف مرد بالکل تو تم محسوس کران شرمندگی تو نفرت تو کی لوگ عام گرن ہن تمن زان یوتا مصیبت آمت آسان مگر تم محسوس کران زن تم ساروی مشرمت زہ تمن خطر چھن کانہ تہ جائے مے چھ اخ جوان زنان پیوان یاد جائے سس واریہ وری برو مرسی ہندس زدس مز آئے تو شاید اس سو اکہ جان بڑ عام گرچ مگر سہ اس بس پانس متعلق بد محسوس کران تس اس نہ پنس کھینس پیٹھ قوبو سہ اس باغی تس اس پانس ست نفرت تسنز روحانی شخصیت اس واریہ خراب مگر سہ اس پان بڑ خوبصورت مگر سہ اس نہ مانان زہ سہ چھ خوبصورت یہ سہ اس سارنی خوش کران چاہے یہ اس پوز تو تس اس مرسی مز آمت زہ ہفتہ گمت تو اس پن پور کوشش کران تمس بلا شرط محبت کرنک تم اس پانس اند پک دیوار کھڑا کرمت تو اس اس نہ پانس نزدیک دن یون یچان مگر اس اس خدائے پیٹھ یقین اس اس تس باپت دعا کران تو وعدہ ونان یت کن سہ اس ہچنومت چھت بی اخ پوچھ آئے اس اک دو ہچناونی تو تم ون کت کران کران تس زنان کن وچت زہ دیکھ مے پانس باپت دعا کرنے نہ سو زنان گئی پان یت رخسان مے مہ کر اتھ لاگنچ کوشش تری فکری مگر خدائن کر سہ چنوتی قبول پتہ سپود یت زہ تم کر دعا کرن شروع تو تم ون اس گوڈنچ کت اس مز مے بوز خدائے چھ مے ونان بہ ونو تہ زہ مے چھک نہ ژ مشرومس تس ووت لگاتار یہ ونان مے چھک نہ ژ مشرومس مے چھک نہ ژ مشرومس پتہ کیا وچھ اس سو زنان پی زمینس پیٹھ تہ ودان روز مے ترن فکری تمس کیا گزرو ناگوار مگر پتہ آئے سہ ہور تو تم سند رخ اس بدلومت
سُہ ٲس ہمیشہٕ زیٖٹھیو نَریو پَلو ژھٕنان، اَمہِ باپَتھ ٲس نہٕ سۄ اَسہِ پاے تٔمۍ سٕنٛدِ نَرِ پٮ۪ٹھ کیٛاہ اوس. تٔمۍ ہٲو اَسہِ پَنٕنۍ پَلو تُلِتھ نٔر تہٕ تَتھ پٮ۪ٹھ اوس لیٖکھِتھ تٔمۍ اوس پانَس ژٔٹِتھ نۄقصان واتنومُت. مےٚ پرُژھتَس، کیٛاہ ژٕ چھَکھ زانان، کیٛاہ ژٕ چھَکھ مےٚ مُتعلق یہِ زانان؟ تہٕ تَس تور یہِ فِکرِ زِ خۄداے چھُ مےٚ زانان. تہٕ توٚت یِتھ گوٚو تَسُنٛد دِل صحت منٛد، تَسٕنٛز زِندگی گٔے بحال. سُہ اوس اَکھ اہم مقام مرضی پٮ۪ٹھ. ییٚلہِ سۄ درٛایہِ، سۄ ٲس خۄداے سٕنٛدِ وعدٕ سۭتۍ لیس. تَسُنٛد ذہن گوٚو مسیحَس منٛز تَسٕنٛدِ پہچانہِ باپَتھ نوٚو. تہٕ آز چھِ سۄ واشِنٛگٹَن شہرَس منٛز پَنٕنۍ پَڑٲے کَران. سۄ چھِ پھیران جایَن جایَن تہٕ پَنٕنۍ کَتھ بوزناوان. تہٕ تٔمۍ بوٗل میٛانہِ أکِس مِٹِنٛگ منٛز تہِ تَسٕنٛدِ مٲضِیَس مُتعلق تہِ. تہٕ قریٖب زٕ ؤری برونٛہہ آیہِ سۄ مرسی ہِنٛدِس پٕنٛژٕہمِس ہوروٲدِس پٮ۪ٹھ. سۄ آیہِ دوران دوران مےٚ نِش تہٕ ووٚنُن مےٚ توٚر فِکری زِ خۄداے ہیٚکہِ میون دِل صحت منٛد کٔرِتھ. خۄداے چھُنہٕ حٲران گژھان کُنہِ تہِ چیٖز سۭتۍ یہِ سانٮ۪ن زِندگِیَن منٛز چھُ گُدران. اَصلی چھُ سُہ گژھنہٕ برونٛٹھٕے تٔمِس نِش تَمیُک حل آسان تہٕ سُہ رَد کَرنُک طٔریٖقہٕ تہِ. اَمہِ برونٛٹھٕے چھُ خۄدایَس نِش سُہ طٔریٖقہٕ آسان سُہ پَلٹاونُک. اَسہِ چھُ فقط تَس پٮ۪ٹھ یقیٖن کَرُن آسان. بہٕ چھَس یَژھان زِ تُہۍ کٔرِو یہِ یقیٖن زِ تَمہِ مَشرٲینو نہٕ تُہۍ کیٚنٛہہ. چاہے تُہۍ یُس کانٛہہ تہِ چھِو یا دُنیا کِس کُنہِ تہِ کوٗنَس منٛز چھِو، تٔمۍ چھِنو نہٕ تُہۍ مٔشرٲومٕتۍ. مےٚ چھُ یقیٖن زِ آز یہِ پرٛوگرام وٕچھنہٕ باپتھ بَڑونو تۄہہِ خۄداینٕے حوصلہٕ، تٔمۍ یہِ وعدٕ دِنہٕ باپتھ زِ تٔمۍ چھِنو نہٕ تُہۍ مٔشرٲومٕتۍ. شاید چھِو تُہۍ واریاہ کالہٕ پٮ۪ٹھٕ کُنہِ چیٖزٕ باپتھ دُعا منٛگان تہٕ تُہۍ چھِو مویوٗس گژھان زِ خۄدا چھُنہٕ تُہُنٛد بوزان. خۄدا چھُ تۄہہِ بوزان، تَسٕنٛز چھِ اَکھ ترتیٖب. کوٗتاہ حٲران کَرَن وول چھُ نَنسی زِ خۄدا کِژھ چھُ زِندگی بحال کَران پنٛنہِ روح کہِ طاقتہٕ سۭتۍ، پَنٕنۍ وعدٕ ذٔریعہٕ. تہٕ ہر پٔتمیو 18 ؤرۍیَو یا 30 ؤرۍیَو پٮ۪ٹھ چھِ أسۍ سینٹ لوٗیَسَس منٛز زَنانَن ہٕنٛز مِٹِنٛگ کَران، یۄس أسۍ وَنان زَنانَن ہٕنٛز مِٹِنٛگ. بے شک منٛزٕ منٛز چھُ کانٛہہ مَرٕد زَنانَن ہٕنٛدۍ پَلو ژھٕنِتھ یِوان، تہٕ ژٕ چھَکھ تَمہِ منٛز واریاہَن مِٹِنٛگَن منٛز آمٕژ، شاید 10 مِٹِنٛگَن منٛز. تہٕ ییٚمہِ ؤری بولَکھ ژٕ تہِ تٔتی یا بولَن والٮ۪ن منٛز آسَکھ اَکھ. مےٚ چھَنہٕ پَے زِ اَسہِ کیٛازِ لوٚگ یوٗت وقت ژےٚ بُلاونہٕ باپَتھ، مگر شاید سانہِ باپَتھ اوس صحیح مضموٗنُک اِنتِظار کَرُن ضٔروٗری. ییٚمہِ ؤری چھِ أسۍ بحٲلی پٮ۪ٹھ پوٗرٕ مِٹِنٛگ کَران، اِسلیے چھِ مےٚ بَڑٕ وُتاؤلی یَتھ سونٛچَس مُتعلق زِ یُتھ چھُنہٕ کانٛہہ تہِ یُس خۄداے سٕنٛدِ حَدٕ نٮ۪بَر چھُ. تہٕ یوٚدوَے خۄداے کٲنٛسہِ باپَتھ کیٚنٛہہ چھُ کَران، سُہ ہیٚکہِ میٛانہِ باپَتھ تہِ کٔرِتھ. تہٕ وۄنۍ وَنو أسۍ زَنانَن ہِنٛز مِٹِنٛگ منٛز پنٛنہِ تجرُبَس مُتعلق. میٛانہِ خیال چھَکھ ژٕ تَمہِ باپَتھ واریاہ کورٮ۪ن اَنان. سۄ چھِ بَڑٕ حٲرٲنی واجیٚنۍ آسان، بہٕ چھَس سۄ پوٚز وَنان. بہٕ چھَس ہر ؤری پنٛنِس کیلَنڈرَس پٮ۪ٹھ نِشان لگاوان تہٕ مےٚ باپَتھ کٲم کَرَن وٲلۍ چھِ زانان زِ بہٕ سَپدٕ سٮ۪ٹھاہ ناراض اگر تِمَن دۄہَن آس پاس کُن گژھن. اَوَے چھَسو بہٕ وٕچھَن والٮ۪ن حوصلہٕ بَڑاوُن یَژھان کہِ تُہۍ تہِ لگٲیِو تِمَن تٲریٖخَن پٮ۪ٹھ نِشان تہٕ کُنہِ تہِ چیٖزَس منٛز دِیِو رُکاوَٹ بَننہٕ، کیٛازِکہِ یہِ چھِ تِژھ مِٹِنٛگ یَتھ مُتعلِق تۄہہِ ڈٔٹِتھ روٗزِتھ چھُ فٲصلہٕ کَرُن زِ مےٚ چھُ توٚت گژھُن. تہٕ کُنہِ تہِ چیٖزَس دِیِو مہٕ رُکاوَٹ بَننہٕ. پَنٕنۍ زِندگی منٛز چھِ مےٚ سٮ۪ٹھاہ خطاب میلمٕتۍ. مےٚ سَپٕد بَڑٕ خوشی ییٚلہِ خۄدایَن مےٚ سۭتۍ سیوٚدُے کَتھ کٔر کُنہِ وعدٕ ذٔریعہٕ یُس بولَن وول اوس آمُت. أکِس بیٚیِس جوان زَنانہِ میوٗل سینٹ لوٗیِس کہِ زَنانہِ ہِنٛز مِٹِنٛگ منٛز خطاب. ییٚمہِ ؤری سۄ سٲنِس پرٛوگرامَس منٛز ٲس، تَسٕنٛز وٲنٛس ٲس قریٖب 10 ؤری تہٕ تَس ٲس نَشہٕ کٮ۪ن چیٖزَن ہٕنٛز لَت تہٕ تَس ٲس نہٕ سۄ مَدَتھ میٖجمٕژ ییٚمِچ تَس ضٔروٗرت ٲس. تٔمۍ کَرنو واریاہَن ؤرِیَن پَنُن علاج. تَتہِ ٲسۍ تٔمِس پانَس سنٛبھالنہٕ خٲطرٕ وَنان تہٕ تِم لوٗکھ ٲسۍ وَنان اَکہِ لَٹہِ ییٚلہِ عادت چھُ لَگان تہٕ سُہ چھُنہٕ زانٛہہ تہِ ترٛاونہٕ یِوان، مگر زۄن دِیِو خۄداے سُنٛد وعدٕ چھُنہٕ یہِ اَسہِ ہیٚچھناوان. تہٕ أسۍ اوس تَس پَزَر وَنُن. خۄدا چھُ وَنان اَسہِ چھُ ژارُن آسان. أسۍ ہٮ۪کو زٲنِتھ یہِ ژٲرِتھ زِ اَسہِ کیٛاہ چھُ سونٛچُن، بٔلکہِ أسۍ ہٮ۪کو زٲنِتھ مٲنِتھ یہِ ژٲرِتھ زِ أسۍ کَرو تَتھ پٮ۪ٹھ یقیٖن یہِ خۄداے سٕنٛدِس وعدَس منٛز وَننہٕ چھُ آمُت یُس کانٛہہ تہِ مسیحَس منٛز چھُ آسان. سۄ چھِ اَکھ نٔو قۄدرَت. پرٛانہِ کَتھٕ گُزرے، سٲرے گٔے نَوِ. اَسہِ ووٚن تَس کورِ زِ سانہِ أچھِ کَلَس برونٛہہ کَنہِ آسنُک چھُ اَکھ مقصد. خۄدا چھُنہٕ یَژھان أسۍ وٕچھو پَتھ کُن. پنٛنہِ مٲضی کِنۍ چھُنہٕ پَنُن مُستقبِل بَرباد کَرُن. تہٕ یہِ کوٗر ٲس تُہٕنٛزِ مِٹِنٛگ منٛز بِہِتھ تہٕ مےٚ چھُنہٕ اَصٕل پٲٹھۍ یاد سۄ مِٹِنٛگ کَتھ مضموٗنَس پٮ۪ٹھ ٲس، مگر خۄداے سُنٛد وعدٕ چھُ خۄداے سُنٛد وعدٕ آسان تہٕ سُہ چھُ طاقتوَر تہِ آسان تہٕ زانٛہہ تہِ چھُنہٕ خٲلی گٔژھِتھ واپَس گژھان. ژٕ ٲسٕکھ ہُتٮ۪تھ ہیٚرِ کَنۍ پرٛژار کَران تہٕ تٔمِس آو اَکھ گاش. تٔمۍ کورِ وٕچھ پَنُن پان نوٚو صاف تہٕ پاک تہٕ پَتہٕ کوٚر تٔمۍ کورِ سون سینٹ لوٗیِسُک پرٛوگرام پوٗرٕ تہٕ گٔے واپَس ڈٔٹِتھ تہِ ہٮ۪متہِ سۭتۍ. تَسُنٛد خاندَر اوس ناکامیاب سَپُدمُت. تَس ٲسۍ زٕ شُرۍ.
تسندس خاندارس تہذ ذمہ داری میجمس ام سند نش کن بچن ہن رش کر واجن کمیٹی اس بچن ہت گم پہ ام خدا سند واد آنکار کرن شروع زی خدا کر مے سو واپس یہ دشمن چوری چھ نیومت مے میل پن بچہ واپس میون مضی گزرو بس نو قدرت بہ کر خدائس باپت بڑیمی ہن کم سو جڑے تت کس چرچس ست خدمت کرنے لج تو دان دین لج تم ہز پن زندگی زوین اکی مقصد سان تم کت لگ سارن یم کت تم سوچمت اس تو تسند سوچن طریقہ بدلو تو تم تو تسند خاندارن طلاق ول خاندارن کور انتظام زی تم گھن پن شرین ہز پرورش باپت مشور ہین تو خدائن کور یہ تس اس نی پن کان تہ ترتیب مگر تم ہوت بی اکی لٹ تس ست محبت کرن اکی دو یل سو پن ماج ست چیز کیک فیکٹری من بت کھیوان تسند زانکاری ورے بے شک تسند مجھ تر من شامل تسند خاندار آو تہندین دون بچن ست تو جائس رود کٹھن پہ کھڑا تو پتھر بہت وون ٹھ بساؤ بی مے ست گھر خدائن بنو سہ خاندان بی اخ یہ وری برہم کت سہ گھر چھ خدائس ست بڑ محبت کران اس بڑ جان کت بس پز پہ مانان زی سانہ باپت اس سٹھا اہم چھ زندگی من الگ الگ موقن پہ الگ الگ وقت تھون کی تیت وق یم سات زن اس تم چیزن نش یمن ہندس عدی چھ گمت دہائی کرن واجن کامہ تو گھو سہ وق گزارو خدائس ست تو پن بین کی خدائے سندین بندن ست یدو زنان یھن کس سیت یون مگر تہو کان ضروری اکثر لوک یمن میٹنگن من اصل دوست بناوان پز پہ ہکن کمالک چیز سپدت لکن ہندین زندگین من خدائے سند وعدہ ذریعہ آز یل اس کت کران مے آو خیال زی واریا لوک چھ مین کت زانان تہ واریا چھ نہ زانان وے ونو بہ تہ چھٹن لفظن من مین مل کور مین جسمانی استعمال واریا لوکچ ونس من یل زن بہ تقریباً چودہ یا پندہ وری اسس تم کور مے سی جسمانی تعلقات شروع کیاز کہ توتام اسس بہ بڑیم تہ مے لگو امیک حساب تہ مین مل کور تقریباً پانچن شین ورین من مے سی دوئی ہٹ لٹ زنا یہ سٹھا بد باسان کھوچون اس تو مویوس اس گسان مے ووت واریہ کالس ونان مے سی سبد بد مے سی سبد بد مے سی سبد بد مگر اکی دوہ گو مے محسوس زن اس پاک روح مے ونان ژے پزی نہ یہ ونن آز کل چھ بد لفظ اک ٹھیک کت بنیمس لوکن ست یہ سپدان چھ تت مقابل چھ یہ بڑ جان لفظ زی میانہ زندگی من آسے واریہ موقع یل مے بی کانہہ انسان بننچ خواہش آسے کرمز مے چھ محسوس سپدان آز اسیو تہ واریہ ناظرین سوچان کاش کہ مے میلے اک نو پہچان ژ چھک زانان زی ژ چھک امیک اک بڑ مثال یتھ پٹھ پولس اس متاثر میون مطلب چھ سہ اس بنیادی طورس پہ مسیح ہندین قتلن من مصروف مسیحس ست میلنہ بروٹ یل سہ امچ کت اس کران سہ اس پانس ساروی کھت بدتر گناہگار مانان تمو وون خدائن ثورنس بہ زنت تاکہ مے پتہ اس تہ یی سہ سمجھی ز خدائے یودو کنس ہک بدلو سہ ہک مے تہ بدلو تو ژ چھک زانان زی ژ چھک امچ بڑ مثال تو تمو کور یی یم مرسی ذریعہ چھ یوان یمن خدا چھ ونان بہ سارنی دلاس دن وول خدا یمن خدا چھ ونان بہ سارنی دلاس دن وول خدا تو بس مصیبت برداشت کرن والین یت حیرانی بھرت طریقہ سان دلاس تو طاقت دیوان مے نش مل مت دلاس ہت ونان تم لوکن تو بہ ونو دعو سان زیس چھ لچھ بز زنان یمن مزیس مز گمتی بدنی چھ بچاو تو صحت ملمت کیاز کہ تہ چھو تیار ٹی وی ذریعہ سرسی دنیا مز گھنہ باپت تو کینچن جائن پن کہانی ون باپت زی ٹی سیت کیا چھ سپدمت تو خدائن کت کرنک ژ بحال ژ بنیک صحت مند تو چینس ذہنس دت نویر ژ چھک بین لوکن یہ کرن ہچناوان جائس یہ سانین کورین مدد کران صحت مند گھنہ باپت پت سانو آشرو من نیرت ملکس من الگ الگ جائن گھنہ باپت بین ملکن من گھنہ باپت تم فتح یاب گھنس من مدد ملان یہ زان پت زم ہن پن ذہن نویر دت مے دراصل یت پہ ون خوش کران ننسی بس مانان زاری پور پہ صحت مند سپد مت یوتام اس پن صحت مند حصہ برو کن پکت کنس بیس مدد کرو نا بس یہ ترین لفظن من سمجھان زخمی صحت مند مدد باپت تیار روزن ہر کانہہ تکلیف سپدان ہر کانہہ اس یہ سہ ہک صحت مند بنت عیسا ست رشتہ ذریعہ مگر پتہ اس بیاکھ قدم تلنک ضرورت آسان اس پن یژھائے ست آسان کرن اس تت شاندار کامہ اس خدائن سانین زندگین من کرمت آسان
اکھ چمکوٕنۍ مشال چھُ بَنُن آسان یۄس وۄمے دِوان باقیَن لوٗکَن آسہِ. یہِ پرٛوگرام چھُنہٕ صرف اَسہِ مُتعلق، یہِ چھُنہٕ صرف مرسی ہٕنٛزَن کورٮ۪ن مُتعلق، یہِ پرٛوگرام چھِ أسۍ تۄہہِ باپَتھ کَران، تُہۍ تہٕ تُہٕنٛزِ کٲنٛسہِ پہچان وٲلِس باپَتھ یُس زخمی چھُ. أسۍ چھِ پٔزۍ پٲٹھۍ یَژھان زِ تُہۍ ییٚمہِ ؤری تہٕ ہر ؤری تُہۍ کیٛازِ چھِو نہٕ پانَس سۭتۍ کٲنٛسہِ اَنان، تُہۍ کیٛازِ چھِو نہٕ قُربٲنی دِتھ پَنُن وق، پونٛسہٕ تہٕ پَنٕنۍ محنت أنِتھ کٲنٛسہِ پانَس سۭتۍ اَنان، یِمَن تۄہہِ پَے چھو کہِ تِمَن چھُ بہلی ہُنٛد ضروٗرت، یَتھ میٖٹِنٛگہِ منٛز سَپدَن موزِزٕ، تہٕ بے شک تۄہہِ آسہِ نہٕ پنٛنہِ زِندگی منٛز کانٛہہ بوٚڑ مَسلہٕ، تۄہہِ یِیو ییٚتیُک ماحول پَسنٛد، تۄہہِ یِیو ییٚتیُک خٲر مقدم تہٕ پاک روٗحٕچ موجوٗدگی پَسنٛد. ہَنا سوٗنٛچِو، کُس آسہِ نہٕ وُتاوَل گژھان یوٚدوَے سُہ 15-20 ساس ییٚتٮ۪ن زَنانَن سۭتۍ عبادت ہیٚکہِ کٔرِتھ أکسٕے جایہِ پٮ۪ٹھ یۄس خۄدایَس چھِ محبت کَران تہٕ اَکھ جان زِندگی چھِ یَژھان. تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسہِ. أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار. تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب. أسۍ چھِ یِکوَٹہٕ فاقہٕ ہیٚتھ کھٮ۪ن دِوان تہٕ غریٖبن پَلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تانۍ واتناوان. مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmminduia.org پٮ۪ٹھ اَسہِ سۭتۍ پَنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚیَن ذٔریعن مُتعلِق زاننہٕ باپتھ. وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈوٗل تہٕ یِیِو اَسہِ سۭتۍ پاٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت.